تُہُنٛد وَنُن چھُ کہِ دربار لاگنہِ بٔلۍ بےٚ فضوٗل پیوا بہٕ مہ ژولا زلزلہ ہو رہا ابھی کیٚنٛہہ پُشو خۄدایہِ سُنٛد سُلہِ خۄدا أسۍ چھِ نیکہٕ ییٚتہِ بِہِتھ آزاد چھُنہٕ تۄہہِ پاے یہِ کُس جانور جواب دِنہٕ جوابٕے دِوان چھُ سُہ پٹہٕ سُہ ٲٹھ پٔٹۍ پٔٹ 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 کَرِ یہِ کُن سا مطلب ہے زیادٕ آشیٖرواد کَتھ چھُ بی جے پی مےٚ چھُ باسان یہِ ہسا ہُہ ما گژھِ مے